ہیا من ہیا بہٕ چھُسے ونان یُس ژےٚ واز اگر کَنٮ۪ن تہِ آسہِ ہے پوٚرمُت یِم تہِ آسان کھۄکھتٮ۪ن منٛز ژامٕتۍ مگر کانٛہہ اَثرا چھُنہٕ یِمن لُکن ڈاکٹر کیاہ وۄنۍ چھِ مٔریٖز تہِ پانہٕ وَنان باقین لُکن ہیا اَسہِ ہا گوٚو تۄہہِ منٛز گٔژھِو نہ تُہۍ بیٚیہِ ژٕ گرِ تہِ زانہِ سُہ یُس بِچار یہِ کورونا مَرونا گژھان چھُ ہاے یا گژھکھ بہٕ چھُنہٕ سون سُہ زمانہٕ سادٕگی کیاہ سیٚزر کیاہ پَزر کیاہ مانُن زانُن کیاہ مانُن بہٕ چھُسے وَنان سٲنِس زمانَس منٛز حالانٛکہِ تَمہِ دۄہ آسہٕ نہٕ یِم بٮ۪مارِ خۄدا رٔچھِنۍ یِژھٕ وٕلٹہٕ کیٚنٛہہ مگر اگر یُتھ کیٚنٛہہ آسہِ ہے تہِ کانٛہہ تہِ اگر کیٚنٛہہ وَنہِ معموٗلی اگر کانٛہہ پھۄکھ دی ہے پَتہٕ وَنہِ ہے دَپہِ ہے سَتَن دۄہَن نیٖرزیو تُہۍ نٮ۪بر کیٚنٛہہ اَدٕ یا گوٚژھکھ بہٕ چھُنہٕ چون سُہ جنت گار بٔڈبَب تٔمِس دِژ اَکہِ دۄہ تُلرِ ٹۄپھ مٲلۍ ووٚن تٔمِس دوٚپنَس نٮ۪بر نیٖرزِ نہٕ کیٚنٛہہ ژٕ ہٮ۪کَکھ باقیَن ٹۄپھ دِتھ مطلب مجال کیٛاہ سُہ جنت گار درٛاو نٮ۪بر تٔمۍ ہُنرو پَنُن پان أنٛدرٕ کَنی مگر نٮ۪بر درٛاو نہٕ کیٚنٛہہ تِکیٛاہ مانُن زانُن اوس سُہ زمانَے الگ مانا وَنے وَنَے بہٕ ژےٚ تہِ وَنَے کوتاہ تٔمِس چٲنِس جنت گارَس بٔڈۍ بَب سٕنٛدۍ تِم قٕصہٕ تہِ تِم واقعہ کۭتیٛاہ وَنَے تٔمۍ سٕنٛز دِلیری بہدُری دٲنِشؤری اقلا وزیٖری منا وَنَے ییٚتہِ وَنَے کوتاہ مےٚ چھُ یاد منا اَکہِ دۄہ گوٚو یِتھَے کٔنۍ واریاہَس ٹایمَس کیٛاہ تہٕ حالات والات گٔے خراب ییٚتہِ چھِنہ گۄڈٕ یہِ نارمَل چیٖزٕے یِتھَے کٔنۍ گٔے نارمَل چیٖز کھڑا حالات گٔے خراب دۄن ترٛٮ۪ن رٮ۪تن گوٚو سورُے بنٛد کٕہٕنۍ چھُنہٕ گرم منٛز نٮ۪بر نیران چون بٔڈۍ بب تہِ پھسیو یہِ تہِ چھُ گری أتھۍ منٛز چھِ دۄہ ہتھ باغ گژھان اکہِ دۄہ آو چٲنِس بٔڈۍ بَبس جنٛگ خبر کیاہ جلوٗنی آیہِ تٔمِس یہِ سجو یا شاہ کٔرِتھ کِچنس منٛز بانن تہِ چھُنہٕ ٹاسراے دوٚپمَس ہے کیاہ دٔلیٖل دوٚپمَس ہے آز ترٛاو ژٕ مےٚ یَلہٕ آز بناو بہٕ بَتہٕ سیُن پانے مۄخصر مانا مےٚ گوٚو پٔتِم شاہ پَتھ تہٕ برونٛہِم برونٛہہ مےٚ دوٚپ تامنس لگہِ آز چھُ پھاکہٕ دیُن مۄخصر تہٕ مےٚ ووٚن أمِس پرواے چھُنہٕ کیٚنٛہہ کِچن چھُے ژےٚ حوالہٕ یہِ خۄش چھُے ژےٚ بَناو أسۍ چھِ یڈ لالاونہٕ خٲطرٕ مطلب کھٮ۪نہٕ خٲطرٕ پَتہٕ تَیار منا گٲنٛٹہٕ جورا گٔے مےٚ دوٚپُس کیٛاہ سا بَنوو تہٕ ژےٚ اورٕ چھُنہٕ آلوا والوا منا کِہینۍ گژھان مۄخصر بہٕ تٔرٕس کِچنس منٛز مےٚ دوٚپ خۄدا رٔچھِن گیس سۭتۍ مےٚ دود وۄنۍ تاونَس یِتھُے مےٚ کِچنس درواز مےٚ ترٛوو یا سُہ کاونٛٹرس پٮ۪ٹھ بِہِتھ پریشانہِ حال مےٚ ووٚن چٲنِس بٔڈۍ بَبس مےٚ دوٚپ ہے ژےٚ گٲنٛٹہٕ جورا گٔے ژےٚ بَنووُتھ نہٕ وٕنہِ کِہینۍ ہسا چون بٔڈۍ بَب اورٕ سُہ اوس دوٗر اندیش نٮ۪بر جواقس نٮ۪بر تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ جواب تٔمۍ سٕنٛدۍ الگ تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغہٕ منٛز لالی پاپ پھٔٹِتھ ٹاپ لالی پاپ پھوٚٹ چون بٔڈۍ بَب ووٚتھ مےٚ کَمہِ تہِ اَنہِ آیہِ دوٚپُن اہن سا مےٚ ہسا بَنایو بَتہٕ بیٚیہِ بَنووُم حٔلوٕ دوٚپمَس اَدٕ پریشان کیٛازِ چھُکھ دوٚپُن وۄنۍ نسا چھُم نہٕ تَران فِکرِ بَتہٕ کُس چھُ تہٕ حٔلوٕ کُس چھُ